عن أبي مالك الحارث بن عاصم الأشعري رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: الطهور شطر الإيمان، والحمد لله تملأ الميزان، وسبحان الله والحمد لله تملأان أو تملأ ما بين السماوات والأرض، والصلاة نور، والصدقة برهان، والصبر ضياء، والقرآن حجة لك أو عليك، كل الناس يبدو فبايع نفسه فمعتقها أو موبقها. رواه مسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم طهر قلوبنا من النفاق، وأعمالنا من الرياء، وألسنتنا من الكذب، وأعيننا من الخيانة، فإنك تعلم خائنة الأعين وما تخفي الصدور. اللهم أرنا الحق وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي، رب زدني علما. آمين يا رب العالمين. محترم برادران، السلام علیکم ورحمۃ اللہ وبرکاتہ. مے کور تہ بتن اخ زیادہ مشہور حدیث بیان، بس مختصر کت کرو مزید کی کت پین یاد ان شاء اللہ. تو اللہ تعالیٰ کن حسب معمول دعا گو کہ دین سو نو ہچن توفیق آس یت درس دوران، کیونکہ حدیث آس خبر کس لگ بوزمت شرح تہ آس بوزمت پان تہ آس پورمت. تو کن سو یہ دعا گو کہ اس ہچن چم حدیث تل تمی گھن اثر نو اس اعاد نسبین یاد اکثر بی مزید تو نو کہ ہچن. اللہ تعالیٰ کن دعا گو کہ سہ کھلو پن علم تو پن فضل دروازس پہ. آمین یا رب العالمین. بہرحال یت حدیث مبارکس راوی ابو مالک الحارث، ابو مالک الحارث بن عاصم الاشعری رضی اللہ تعالیٰ قبیلہ بنی اشر، قبیلہ بنی اشر اس اتز یمن بڑ مشہور یت زن ابو موسیٰ اشعری رضی اللہ تعالیٰ تم تیس تم تمن متعلق ون ضرورت تم سی پی اشعری قبیلہ اشعری. یہندس ناوس متعلق زیادہ اختلاف ات کن تہ یاد اس ابو ہریرہ رضی اللہ تعالیٰ متعلق تہ اکثر عرض کورمت کہ تہندس ناوس متعلق زیادہ اختلاف اڑ عبدالرحمٰن اڑ عبداللہ اڑ کیا تک وجہ یل اکس شخص پہ کنیت حاوی گسان غالب گسان تم سن اصلی ناؤ پہ لکن بعض اکثر اوقات مجدی گھر یہ اس پن پن ذاتی آبزرویشن تہ تجربہ پہ پن رشتس مزہ کی زیر نظر کی ناؤ دیت کہ مطلب اس ٹچ نار دپان تم پہ پرسان تم امس کیوں اصلی ناؤ یہ میری یاد اصلی ناؤ ہسا مجدی گوت کہ ٹچ نار ٹچ مطلب گھریلو ناؤ دپ ٹچ نار تمس بلان تمس زنہ یا تمس مردس تمس سے آسان تم سن اصلی ناؤ مجدی گوت یہ حقیقت تہ زیر تجربہ یہ یمس الحارث ابن عاصم الاشعری رضی اللہ تعالیٰ متعلق متعلق دپان حارث ناؤ اڑ مالک دپان اڑ قیس دپان بہرحال یہ تہ من ناؤ یم صحابی رضی اللہ تعالیٰ عنہ اصول گاوا وغیرہ تہذیب و تہذیب تمام کتب مزم یم زن بایوگرافیز کتب صحابن سیرت تمو کیپچر کرمت یمو سانو علمو تمو ناؤ صحابن مز گنڈمت تو یم یہند زین ڈیٹا ویٹا پائے کی البتہ یہند انتقال پائے یم یمو کور اردہ ہجری مز انتقال بلکہ اگر اسٹیٹس نبی علیہ الصلاۃ والسلام ہند الفاظن پہ پور پور کت کرو یمن گئی شہادت نصیب کیاز کہ یم گزرے تاؤن امواس مز تاؤن امواس اردہ ہجری مز بہ سو بڑ خطرناک تاؤن اس
خطرناک پلیگ اوس سُہ علاقے شامس منٛز. علاقے شامس منٛز گژھِ یاد تھاوُن سُہ چھُنہٕ خٲلی موٗجوٗدہ سیٖری یوت کیٚنٛہہ, سیٖریا, لیبنان, جارڈن تہِ, بٔلکہِ فلسطیٖن. اَتھ چھِ سٲرسٕے أسۍ دَپان اَتھ شام. اَتھ منٛز وٕچھو بَڑٕ اکھ زَبردست سُہ اکھ تعاوُن اَرداہ ہِجری منٛز سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ ہِنٛدِس دورِ خلافتَس منٛز. یہِ اوس بوٚڑ آزمٲیِش مُسلمانن. سیدنا عمر فاروقس بحیثیت خلیفہ رضی اللہ تعالیٰ زبر زیادَے دۄن مُسلسل ؤرۍیَن منٛز, کَنٹِنیوٗوَس کَنزِکیٹِو ؤرۍیَن منٛز وٕچھ زٕ آزمٲیِش, سَداہ ہِجری یعنی 135 عیٖسوی منٛز آو مدیٖنہ شریٖف تَمہِ کٮ۪ن اطرافن منٛز خطرناک کَتھ یَتھ زَن عامر رِمادا رِمادا دَپان, عام اَر رِمادا. تَتھ منٛز گوٚو زَبردست مُسلمانن ہُنٛد زَبردست آزمٲیِش. بہرحال وۄنۍ گژھِ نہٕ تَتھ تہِ اوس اِنتِہٲیی زیادٕ صبر آزما. تہٕ تَتھ منٛز آسہِ تۄہہِ پاے واریاہ عمر فاروق رضی اللہ تعالیٰ عنہ تِمن نِسبت چھِ تَتھ منٛز اکھ فِقی مسایل واریاہ. پَتہٕ تَمہِ پَتہٕ اَرداہ ہِجری منٛزٕے گوٚو یہِ تاوُن اَمواس. اللہ تعالیٰ گٔے مُسلمان اَتھ منٛز تہِ مُبتلا. یہِ اوس مگر علاقے شامَس منٛز. یہِ تہِ آسہِ تۄہہِ شاید ژَتَس ما آسہِ, حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھُ أکِس, اَتھ ہٮ۪کہٕ بہٕ دٔپِتھ اکھ رِیاسٔتی اکھ آفِشَل دورَس پٮ۪ٹھ شام گژھنُک اِرادٕ کران. ییٚلہِ تِم باڈرَس پٮ۪ٹھ چھِ واتان تِمن چھِ تَمہِ علاقٕکۍ کَمانڈر اِن چیٖف سیدنا ابوٗ عُبیدہ اِبنِ جرہ, ابوٗ عُبیدہ اِبنِ جرہ, یِمن زَن ٹٲٹھۍ تٔمِس وَنان اوس امیٖن حاضِل اُمّ, میانہِ اُمتُک امیٖن. تَتہِ پاے اوس آ تِمن مُتعلِق ییٚلہِ عمر فاروق رضی اللہ عنہ پَنٕنِس سابقہ دورَس منٛز ییٚلہِ تِمن چھِ حالانٛکہِ کَمانڈر اِن چیٖف بَناوان, ییٚلہِ تِمن وٕچھان چھِ کیازِ تِہُنٛد رہن سہن اَتہِ دِمشقَس آس پاس, جہابیَس آس پاس, یُتھُے تَتہِ فتح بیت المقدس خٲطرٕ فتح یروشلم خٲطرٕ آیہِ سید عمر فاروق, ییٚلہِ تِم اَژان چھِ دَپان اے عُبیدہ تَرا مےٚ ہاو تا پَنٕنۍ جاے, بہٕ ہا بہٕ کَرٕ ہا گۄڈٕ تھوڑا گژھٕ ہا بہٕ یِہوٚے فرٛٮ۪ش ہیوٗ. ییٚلہِ تور اَژان چھِ شُرِ وایتَن منٛز آمُت ٹوٹھ, کیٛازِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چشمہِ مُبارک چھِ تَر گژھان. پَتہٕ چھِ فرماوان کُلنا غیرت الدنیا الا ابا عُبیدہ, أسۍ دَپان دُنیاہَن گٔے سٲری تبدیٖل, دُنیا نے سب کو بدل ڈالا سِوایے ابوٗ عُبیدہ. اللہ ابوٗ عُبیدہ روٗد تیُتھ, یہِ نہ گوٚو چینٛج کینٛہہ, أمِس نہ وقتَن ہیوٚک نہٕ یہِ چینٛج, دُنیا نہ ہیٚکہِ نہٕ یہِ چینٛج کٔرِتھ کینٛہہ, ہم سب کو بدل ڈالا. حالانٛکہِ عمر فاروق یہِ ٲس سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ تبازو, مگر یُتھ وٕچھو ابوٗ عُبیدہ سُنٛد یُتھ شرف کہِ سیدنا عمر فاروق امیٖر المؤمنیٖن چھِ پانہٕ اَمہِ چیٖزٕکۍ معترف, یہِ ہسا گوٚو نہٕ ڈٔلِتھ دُنیا کینٛہہ, أمِس گوٚو نہٕ یہِ کینٛہہ کہِ یہِ آو شامٕچ چَمک دَمک وٕچھِتھ کیٛاہ ڈٔلۍ أمِس, نہ نو, شام اوس تِمن دۄہن بَڑٕ زَبردست چَمکان تہٕ دَمکان, زَبردست چَمکان تہٕ دَمکان. سُہ اوس نہ زیرِ حکوٗمتہِ روٗم, بَڑٕ چَمکان تہٕ دَمکان, بَڑٕ زَبردست پرٛٲنۍ اکھ سِولایزیشَن. تَتھ کُن تَمِچ کُس چَمک دَمک نہٕ ابوٗ عُبیدہ کو نہیں اپنے میں لپے اپنے لپیٹ میں نہیں. بہرحال أتھۍ تاوُنہِ اَمواسَس منٛز چھُ یہِ چھُ لیکھان الحیتمی اکھ شاریہ چھُ, تِم چھِ لیکھان معاذ ابن جبل, ابوٗ عُبیدہ ابن جرہ, شرح بیل تہٕ الحارث رِدوان اللہ تعالیٰ علیہ وسلم, یِم چھِ ژۄنوَے اَکی دۄہ اَمہِ تاوُن کہِ وجہ سۭتۍ ییٚمہِ دُنیا تَس چھِ ہیٚکان. اللہ تعالیٰ کٔرِن یِہٕنٛز یہِ شہادت قبوٗل, آمیٖن یا رب العالمیٖن. بہرحال یِمن نِش چھِ سَتووُہ حدیٖث مروی, سَتووُہ حدیٖث حضرت یُس مےٚ الحارث اَدٕ یُس الحارث رضی اللہ تعالیٰ عنہ حدیٖث یَتھ منٛز بَڑٕ مشہوٗر حدیٖث وٕنکیٚس بیان تہِ کوٚر, یہِ تہِ چھُ تِمنٕے احادیٖثو منٛز, تِمو سَتووُہ حدیٖثو منٛز, مُختلِف حدیٖثَن کِتابَن منٛز تہٕ صحیح حدیٖثَن کِتابَن منٛز. یُس مےٚ وٕنکیٚس حدیٖث مُبارک بیان تۄہہِ بٕتھِ کَنۍ کوٚر, یہِ چھُ مُختلِف, یہِ تہِ چھُ مُختلِف حدیٖثَن کِتابَن منٛز, یہِ تہِ چھُ واریاہَن, یہِ چھُنہٕ أکسٕے جایہِ, یہِ چھُ اَمِچ تقریٖز چھُ واریاہ صحیح, مُختلِف الفاظ چھِ مُختلِف احادیٖث چھَن کیٛاہ چھُ ناو کِتابَن منٛز. یہِ گژھِ یاد تھاوُن کانٛہہ, یہِ چھُ اصوٗلِ حدیٖثَس سۭتۍ اَکھ پویِنٛٹ, کانٛہہ راوی اوس تٔمۍ سٕنٛز میموری ٲس واریاہ شارٕپ آسان, واریاہ زیادٕ شارٕپ باقیو کھۄتہٕ, تِم ٲسۍ برابر ٹٲٹھِس نبی علیہ صلاتُ وَسلامَن ہِنٛدۍ الفاظ بیان کَران. یہِ ٹٲٹھۍ فلوٗس ٲس یَتھ حدیٖثَس منٛز ہٮ۪کو أسۍ اِنشاء اللہ شاہِ صدرٕ سان دٔپِتھ کہِ یُس یہِ راوی چھُ, یِم تہِ پَتہٕ بٕتھِ راوی آمٕتۍ چھِ, تِمو چھِ ایٚکزیکٹ تِمَے الفاظ بیان کٔرمٕتۍ
یزان تیر تہِ نبی صلی اللہ علیہ وسلم فرمو تِم وٕچھو أسۍ اِنشاء اللہ. بعض رابی ٲسۍ تِم ٲسۍ مفہوٗم بیان کران ٹیچس نبی علیہ الصلوۃ والسلامن ہِنٛدٮ۪ن یہِ پاک کلامُک ٲسۍ تِم کران مفہوٗم بیان کینٛہہ ٲسۍ تہِ تَوٕ کِنۍ وٕچھِو تُہۍ الفاظن منٛز ہیر پھیر بازر تہٕ تَوَے چھُ ییٚلہِ حدیث کِس بارس منٛز آسہِ یہِ زانُن یُتھ نہٕ اگر کُنہِ جایہِ تعارُض باسہِ کَنٹرٛڈِکٹ باسہِ تَتھ چھُ پیٚوان علمِ حدیٖثٕکۍ یِم ماہِرٕے آسَن تِمنٕے کُن پیٚوان ریفر پَنٕنۍ عقل چَلہِ نہٕ تَتٮ۪تھ کینٛہہ کیٛازِکہِ تَتٮ۪تھ چھِ عقل فیل. دوٚپ نہ مےٚ دیُت نہ سِمپٕل اَکھ تۄہہِ اَکھ کَتھا یِتھٕے یِژھٕے چھِ خبر کۭژاہ کَتھ. بہرحال یہِ کوٚرُم ضِمنی عرض یَتھ چھِ واریاہ ؤرجَنٕز یَتھ ہٮ۪کہٕ بہٕ دِتھ مُختلِف کِتابَن منٛز چھُ سُنَنِ نَسایی ابنِ ماجہ وغیرہ وغیرہ. تہٕ یُس مےٚ ییٚتٮ۪تھ تۄہہِ بٕتھِ کَنۍ بیان کوٚر یہِ چھُ دَر صحیح مُسلِم. بہرحال یہِ حدیٖث چھُ صحیح. فرماوان ابو مالک الحادث بن عاصم رضی اللہ علیٰ شریف رضی اللہ تعالیٰ فرمو ٹٲٹھ نبی ہسا فرمو صلی اللہ علیہ وسلم الطہور شطر الایمان. الطہور یہِ چھُ تۄیَس پٮ۪ٹھ پیش. طہور تہٕ طہور. طہور تۄیَس پٮ۪ٹھ پیش. طہور تۄیَس پٮ۪ٹھ زبر طہور. اَتھ چھِ فرق. طہور چھِ دَپان طہور تۄہہِ سۭتۍ تۄہہِ پٮ۪ٹھ زبر تۄہہِ فتح. طہور چھُ دَپان کُنہِ تَتھ چیٖزَس یُس زَن پاک کَرِ چاہے سُہ آب آسہِ یا میٚژ آسہِ جس سے آپ پاکی حاصل کرے جس سے آپ طہارت حاصل کرے اس کو طہور بولتے ہیں. طہور تۄہہِ پٮ۪ٹھ زبر. تہٕ طہور طہور گٔے بذاتہِ خۄد پٲکی حاصل کرنٕچ عمل. یعنی میں کوئی عمل کر رہا ہوں جس سے میں پاکی حاصل کر رہا ہوں اس کو طہور بولتے. تہٕ یتھ حدیٖثس منٛز چھُ تقریٖباً باسان محدثن ہُنٛد اتفاقٕے کہِ یُس ییٚتٮ۪ن چھُ لفظ طہور نہ کہِ طہور. طہور یعنی پٲکی حٲصل کرنٕچ عمل پاک گژھُن. الطہور شطر الایمان. پٲکی حٲصل کرنٕچ عمل ہسا چھِ ایمانُک شطر. ایمانُک نٮ۪صف شیٖن طورا شطر. عربی پٲٹھۍ چھِ شطر دراصل دَپان نٮ۪صفَس لُغوی مطلب. مگر اَمیُک اطلاق چھُ حِصَس پٮ۪ٹھ تہِ گژھان. حِصہٕ حِصہٕ مِثال کے طور پر أسۍ کَرو أکِس ژۄچہِ حِصہٕ. أسۍ دَپو أکِس ژۄچہِ ہُنٛد حِصہٕ چھُ عربی پٲٹھۍ دَپو یہِ چھُ ییٚمہِ ژۄچہِ ہُنٛد شطر. یہِ ژۄچہِ کَرو ٹُکرٕ. یہِ ٹُکرٕ چھُ ییٚمہِ ژۄچہِ ہُنٛد شطر. یہِ چھُنہٕ لازِم کہِ یہِ کیٛاہ آسہِ برابر نٮ۪صف. آیا کَتھ سَمٕجھ؟ یہِ چھُنہٕ لازِم کہِ یہِ کیٛاہ آسہِ برابر نٮ۪صف. مگر شطر دَپو سارے حِصہٕ تی چھُ دَراصل اِمپلایڈ چھُ تی میٖنِنٛگ. یعنی یُس زَن اَمیُک اِستعمال یُس زَن مطلب نیران چھُ یُس زَن اِستعمالَس منٛز معنی چھُ شطرُک سُہ چھُ حِصہٕ. لُغوی اگر چھُ نٮ۪صف چھُ مگر مُستعمل معنی معنیَن منٛز چھُ اَمیُک کیٛاہ حِصہٕ. اِسلیے یِتھ کٔنۍ مےٚ عرض کوٚر اگر أسۍ کُنہِ چیٖزَس زٕ حِصہٕ کَرو تَمہِ کِس أکِس حِصَس دَپو یہِ ہَسا چھُ شطر ہُمہِ پوٗرٕ. اگر چھُ سُہ تَمیُک نٮ۪صف آسہِ نہٕ کیٚنٛہہ مے بی نٮ۪صفہٕ کھۄتہٕ ژوٚر تہِ آسہِ. بہرحال ییٚتٮ۪تھ چھُ الطہور شطر الایمان. اَتھ چھُ لفظی ترجمہٕ عام طور پر کیٛاہ کَران پاکیٖزگی. مگر مےٚ کیٛاہ کوٚر طہورُک مطلب گوٚو پٲکیٖزگی حٲصِل کَرٕنۍ طہارت حٲصِل کَرٕنۍ. طہارت حٲصِل کَرُن ہَسا چھُ ایٖمانُک نٮ۪صف. لغوی ترجمہٕ طہارت حٲصِل کَرُن ہَسا چھُ ایٖمانُک حِصہٕ. دۄنوَے ترجمہٕ گژھان اَسہِ. بہرحال الطہور چھُ ییٚتٮ۪تھ بمانے وضوٗ نِوان محدثِ جاری. کیٛازِکہِ وضوٗ تہٕ طہور یِمن چھُ دۄنوٕنی لغوی ترجمہٕ کُنُے. پٲکی حٲصِل کَرٕنۍ وضوٗ تہٕ طہور. یعنی اگر أسۍ ییٚتٮ۪تھ دِمو وضوٗ ہسا چھُ شطر الایمان. تہٕ ایٖمان چھِ تِم بمانے نٮ۪ماز نِوان. یِتھ کٔنۍ زَن سورہ بقرس منٛز چھُ اللہ تعالیٰ فرماوان تحویلِ قبلہٕ کِس بارس منٛز کہِ اللہ تعالیٰ نہ کَرِ نہٕ تُہُنٛد ایٖمان ضایہِ کیٚنٛہہ. تَتٮ۪تھ چھُ مُفسِریٖن یی فرماوان واریاہ مُفسِریٖن کہِ ایٖمان چھُ تَتٮ۪تھ بمانے نٮ۪ماز. اللہ تعالیٰ نہ کَرِ نہٕ تُہٕنٛز یۄس تۄہہِ نٮ۪مازٕ یروشلمس کُن بیت المقدیٖسس کُن پھِرِتھ پَرِ تِم نہ کَرِ رۄپیہِ باغ ضایہِ. تۄہہِ کیٛاہ پٔروٕ تُہۍ وَمکان اللہ دی ایٖمان. اللہ تعالیٰ نہ کَرِ نہٕ تُہُنٛد ایٖمان ضایہِ کیٚنٛہہ. ایٖمان چھُ تَتٮ۪تھ بمانے
क्या नमाज यद शायद शायद ही निमान अगर सही दिस ईमान बमाने नमाज दो तेल वो अतहूर शतु ईमान वजू छु नमाज हुद हिस या वजू छु नमाज हुद नस वजू छु नमाज हुद नस तहूर बमाने वजू ईमान बमाने नमाज अच्छा अच्छा उलमा पर बेहतरीन आता नमाज हसा छ कूस जानतच तो वजू छ कूस कमिच वजू छ कूस नमाज हिस From first and second we get ki taharat hasil karun wuzu chu kamyu khis namazun ya kamyu nas namazun kaise ki wuzu ashu niman namaz di hai jan dasta namaz ko jan dasta magar namaz ta kusti wuzu isliye go na namazun nas chu kus shatrul iman ya namazun his tu lazim is ya namazun nas wa kaise lag lugi tarjumo su chu wuzu یعنی دراصل چھ ساری پے وضو کیے بغیر ہم کرمچ کی نماز پڑھ ہی نہیں سکتے کون سوال تک اوپر چھ نماز بغیر رقم جنت داخل گے سکتے اس لیے اولا محالا طہور طہور بمانے وضو چھ نماز لازم حصہ یا نسب یہ گو اپ بیا اکثر دپن علماء فرمان کوئی کس کی ہسا چھ ز حصہ اب گو پٹ دی حصہ روحانی پاکیزہ کیا گو ظاہری حصہ یعنی جسمانی پاکیزہ جسمانی پاکیزہ کی شرح میں نصف کمیچ پور سم ایمانا چھ ز صفحی آئی ظاہری تو بہتنی وہ اچھوان ظاہری حصہ وہ آکھ حصہ یعنی نصف دیتوس آکھ حصہ چھنا کس ظاہری پاکیزہ کی آپ طہور کر رہے ہیں ظاہری پاکی حاصل کر رہے ہیں تو ظاہر ہے وہ تو شطر الایمان ہے نا ایمان کا نصف ہے نا ایمان کا حصہ ہے نا باقی یہ صفائی چھ ایمان چھ سو چھ اندرونی اندرونی دلچ غلاظت پاک کرن حقد کنسن حسد خیانت بغض مطلب یم چھ سارے دلی روحانی بیماری چھ دلی بیماری چھ ان سے پاکی حاصل کر رہا دوسرا حصہ ہے اور اس کا ایک حصہ ایک قسم کون ہے ظاہری پاکی حاصل کرنا ابھی فرموں تو ایک قسم اب طہور شطر ایمان پاکی حاصل کرنا ظاہری پاکی حاصل کرنا ایمان اچھے سے یا ایمان نصف مطلب نہ بہترین مطلب نہیں رہا بہرحال یہ ہاتھ یہ درا مفہوم کہ انسانس اللہ تعالیٰ حکم دیوان ٹوٹلی حکم دیوان صلی اللہ علیہ وسلم پاک روز ظاہری پاکی تو باطنی پاکی یعنی کہ سو ظاہری پاک اندر مکمل مکمل نہ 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 سو ظاہر بڑنا تم سبان سٹھا پاک مگر دل آس بڑ موکر سو زبان سے تو ولان اس کی زبان کی مٹھاس آپ کو اپنے لپیٹ میں لے رہی ہے مگر دل میں اس کے ہت ہو دلس مزاج تو خلاف پلان بنا ہوا نہیں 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 وہ تو پاکی نہیں ہو گئی نا وہ تو گندگی ہے بہرحال اشرب پاک چوٹ میں سوچ حکم دیوان کہ تو روزو پاک ظاہرا تت باطنا بہرحال ظاہری اس میں ظاہری پاکی حاصل کرنے یعنی ظاہری پاکی حاصل کرنے ایمان نصف کا صورتس مز اگر ایمان بمانے نماز دو وضو کرن تمیک اہم تر حصہ یعنی تمیک نصف ہیکو دبت اگر اس اوور آل دمو ایمانس ہسا پاکیزگی ہند زی حصہ ظاہری تو بتنی آپ ظاہری طہارت حاصل کر رہے ہیں ظاہر ہے وہ ایمان کا پھر حصہ بن گیا اللہ تعالیٰ دین اس توفیق کہ اس تھو پن دل تو پن جسم پاک اللہ تعالیٰ بخش بحثت دائی واللہ بس حیران گسان مان بچ پن بحثت دائی پانسی پہ گھنٹ واتا کیا دب پائی ہماری حالت کیا ہے خدا کی قسم اگر دائی نہ حالت نہیں انتہائی گان سان محفل آسان غبت سی بھرت سان محفل آسان اکس خلاف پلاننگ کرنس مز بھرت یار یا اوور آل ساری دائی ہن کتھ کر وچان باقی دائی ہن اکس زنگ کڑنس مس کت کڑو ہم کیسے ٹانگ کھینچے گے ان کی ہم کیسے دوسروں کو ثابت کرنے کی کوشش کریں گے کہ یمنا شریف کہین یہ بکواس ہے ہم ہی اس حالانکہ دعوتی کامن مس آمت یہ وچنا کہ پتہ یہ دائی بہمان چھ کن سنان پتہ نظر انداز کر دعوتی کامن سہ لگان اداری کامن پتہ سہ لگان بدل کامن پتہ سہ سیاستس پتہ لگان تھی وچو سہ سیاسی کامن پتہ لگان
سُہ چھُ اِدٲری کامٮ۪ن پَتہٕ لگان تہٕ اصل کٲم یُس أمِس دایَس ٲس دعوت سٲرسٕے تُہۍ وٕچھِو أتھۍ پٲٹھۍ تَمام جاین وٕچھِو اب کُس سَمجھ آیہِ گے تِم چھِ تَمام کامٮ۪ن پَتہٕ لگان سِوایہِ دعوتَس دعوت چھوڑ تہِ یُس دعوت یَژھان چھُ کَرُن اِس کے خِلاف پٕلینِنٛگ کَرتے استغفر اللہ بہرحال اللہ تعالیٰ ہَس کُن چھُ دُعا گوٚو کہِ اَسہِ دِیِن سُہ واقعی اَتَن تِژھ پٲکیٖزگی کٔرِنۍ اَسہِ عطا تہٕ اَسہِ دِیِن تیُتھ پاک گژھنُک توفیٖق یُس زَن أکِس دایَس لازِم چھُ کم سے کم لازِم چھُ اِنشاء اللہ بہرحال تَمہِ پَتہٕ اللہ تعالیٰ فرماوان وَلحمدُاللہِ تملا المیٖزان الحمدُاللہ چھُ میٖزانَس بَران میٖزان گٔے ترٛکَر الحمدُاللہ چھُ میٖزانَس بَران سُبحان اللہ وَلحمدُاللہ تملا سُبحان اللہ وَلحمدُاللہ یہِ دۄشوَے اَتھ میٖزانَس بَران الگ تہِ فرمو اللہ ٹٲٹھۍ أمِس اوسُم الحمدُاللہ اگر تُہۍ بٔرِو تَمہِ سۭتۍ چھےٚ تُہٕنٛز ثوابٕچ ترٛکر بَرنہٕ یِوان و سُبحان اللہ وَلحمدُاللہ تملا آن اگر تُہۍ سُبحان اللہ وَلحمدُاللہ پَران ٲسِو تِم تہِ بَران کیٛاہ تملا آن او تملا ما بین السماوات والارض تِم چھِ بَران اَتہِ چھُ رابِیَس تھوڑا ڈاوُٹ گژھان کہِ تور تٔمِس کیٛاہ فرمُت اوسُم آیا تِم دۄنوَے یَکجا مِلِتھ کَرنا تُہٕنٛز ترٛکٕر بَرنا یا تِم بَرنا یہِ زَن آسمانَن تہٕ زٔمیٖنَن درمیان چھُ یعنی آپ کے ثواب اِتنے ہوں گے آپ کے ثواب کا پلڑا اِتنا بَرے گا جِتنا آسمان اور زٔمیٖن کے درمیان جگہ یہِ چھُ حضرت علیہ الصلوۃ والسلامَس پٮ۪وان اچھا ییٚتٮ۪تھ چھِ اَکھ کَتھ یاد تھاوٕنۍ یوٚتانۍ میٖزانُک تعلُق چھُ جہاں تک میٖزان کا تعلُق ہے اَتھ متعلق چھُ یہِ سون عقیٖد اگر تۄہہِ عقیٖد چہِ کِتاب چھِ وٕچھِنۍ پرٛانہِ طٔریٖقہٕ یِم زَن العقیٖدہ التحاویہ فار ایٚگزامپٕل تَتھ تُلِو یُس مےٚ بیٚیہِ اِمام تحاویہ رحمہ اللہ یہی لیکھتے ہے ہمارا عقیٖدہ ہے کہِ سون عقیٖدٕ کہِ میٖزان چھِ باضٲبطہٕ ترٛکَر دو پَلڈو والی تِم چھِ باضٲبطہٕ لیکھان دو پَلڈو والی أکۍ میٖزان یَتھ منٛز گۄڈنٮ۪تھ ثوابٕنۍ تولنہٕ موازیٖن القِست قۄرانہِ پاکَس منٛز اللہ تعالیٰ پٕلوٗرَل کَران استعمال اَکھ میٖزان کہِ موازیٖن یعنی تَتٮ۪تھ علما فرماوان باسان ہَسا چھُ یہِ واللہ عالم کہِ میٖزان آسہِ نہٕ اَکی قٕسمٕچ کیٚنٛہہ مُختلِف اور بہت زیادہ ہوں گی مُختلِف قٕسمہٕ اور بہت زیادہ ہوں گی یہِ چھُ باضٲبطہٕ یہِ دو پَلڈو والی ہوں گی یَتھ منٛز ثواب تہٕ گۄناہ یِن تولنہٕ یہِ چھُ سون عقیٖد یہِ چھُ عقیٖدَے تحاویہ وغیرہ وغیرہ سارنٕے عقایدٕ چھِ کِتابَن منٛز لیکھِتھ باضٲبطہٕ عقیٖدَے اہلِ سُنت وَل جماعت جو اِسے انحراف کَرے گا ظاہِر ہے تیٚلہِ چھُنہٕ تٔمِس عقیٖدَے عقیٖدَے اہلِ سُنت وَل جماعتُک عقیٖدٕ کیٚنٛہہ اور کِسی کا عقیٖدہ ہو سکتا ہے بِدعتی گرُپ کا عقیٖدہ ہو سکتا ہے لیکِن عقیٖدَے اہلِ سُنت وَل جماعت چھُس نہٕ کیٛازِکہِ اَتھ چھُنہٕ تعویٖل کٲنٛسہِ دِژمٕژ اَمہِ دۄہ سب کا ایٖمان ہے اس پر عقیٖدہ ہے یہِ کہِ ترٛکٕر آسہِ تَتٮ۪تھ دو پَلڈو والی یَتھ منٛز ثواب تہٕ گۄناہ تو وۄنۍ کَتہِ ہٮ۪کو تَتھ قیاس کٔرِتھ أسۍ پَنٕنِس یُس أسۍ پُجِس آسان چھِ ترٛکٕر سبزی وٲلِس چھِ ترٛکٕر آسان اب اس پے تو قیاس نہیں کر سکتے نا مگر دو پَلڈو والی ہوگی بہتر یَتھ منٛز اَکہِ طرفہٕ ثواب یِن ترٛاونہٕ دوٚیمہِ طرفہٕ گۄناہ بٔلکہِ یہِ تہِ چھُ آمُت رٮ۪وایتَن منٛز تِمن رٮ۪وایتَن کَتہِ ہٮ۪کو اِنکار کٔرِتھ کہِ اِنسانَن یہِ بَزاتہِ خۄد وَزَن کَرُن اِنسانَس بہرحال بہٕ گژھٕ نہٕ تَتھ کُن کیٚنٛہہ اَتھ مُتعلِق چھِ یہِ چھا بہرحال یہِ ہمارا عقیٖدہ ہے اَتھ مُتعلِق اِمام قُرطُبی فرماوان رحمہ اللہ کہِ یہِ چھُنہٕ احکام القرآنُک اِمام قُرطُبی کیٚنٛہہ یہِ چھُ تِہِنٛدیو جَدو منٛز تِمو زَن سۄ حوالَل اموات یہِ مَیتَن ہِنٛدٮ۪ن احوالَن پٮ۪ٹھ واریاہ یہِ چھُ اَکھ بَڑٕ بیٛاکھ بُزرگاہ اوس تَتہِ کُے مگر یِنو جَدو منٛز لیٚکھان کہِ سُہ اِنسان اَمہِ میٖزانُک تعلُق چھُ میٖزان چھِ ما بین ہاوُت وَسِرات ما بین ہاوُت وَسِرات یعنی کٔدلَس ییٚمہِ کٔدلہٕ پٮ۪ٹھ اَسہِ سارنٕے تَرُن چھُ مُنافِق مُسلمان یِم زَن اَصٕل کٲفِر وغیرہ مطلب یِمَن تِمَن تَرُن چھُ تَمہِ کٔدلہٕ پٮ۪ٹھ سِراتَس تہٕ ہاوزِ کَوثَر یُس زَن ٹیٖچِس تہٕ یُس نہٕ ہاوُس اس کے درمیان ہے یہِ بیلَنس اَسہِ چھُ گۄڈنٮ۪تھ تَرُن ٹیٖچِس تٔمِس نہِ ہاوزِ کَوثَر منٛز نیرُن وہاں پے ییٚمِس نصیٖب آسہِ آبُک اس کے بعد اس کو کبھی پیاس نہیں لگے گی یعنی یہِ چھِ اَکہِ قٕسمٕچ گیرَنٹی کہِ ژٕ آسہِ جنتَس کُن پَکان اِنشاء اللہ پانی پیٚیا پوٚک برونٛہہ کُن تَمہِ پَتہٕ چھُ پَتہٕ یہِ تٔمۍ سٕنٛدۍ ثواب ترٛایو ثواب تہٕ گۄناہ تولے چون اس کے بعد تٔمِس آسہِ ہا نامے عمل اَتھَس کیٚنٛہہ اور تولے جایَن گٔے اس کے بعد تَمہِ پَتہٕ یی پَتہٕ سِراط تَمہِ پَتہٕ چھُ اِمام قُرطُبی فرمٲیِو زَن بُخاری وغیرہ تہٕ اِشارٕ وَنان ییٚلہِ
سراتس پہ لوگ کران کراس تک کیا گھس تک پہن یم زن منافق آن یا زن اسلام کس لبیدس لبادس مس کافر آن بدتی آن وہ سب کراس نہیں کر پائیں گے تمہیں اچھا انگوٹے انگوٹے وہ گر جائیں گے اس تک وہ زن پتہ بالکل سیری مسلمان چاہے تم پخت مسلمان آسنا یا مطلب تم کمزور ٹائپ مسلمان آسنا بہرحال تم ترن آپ یل تم اپور ترن تمہ بیا برج پتہ کراس کر تک کن ترا دپان قاف نون تا را تا مدورہ کن ترا سہ کن ترا برج تہ تمہ کراس کر مگر تات مز تمہ پہ پی نک مسلمان تب برجس پہ تم ات کن ہلو یوتہ آزما کہ وہ اپنے گناہوں سے دل جائے تم گھن پاک تو صاف تم ان ساری گناہ چلت چھنت تم پہ سر تم پہ ہکن تم پاک تو صاف گھس جنتس مجھ داخل گھس تک کن ترا دپان کن ترا یعنی مومنس پہ زروپ یم زسم زدل کراس کر کن ترا بہرحال میزان ہمارا اس پر ایمان ہے کہ یہ ہے تو ات وچو ذکر اللہ اللہ اکبر کیا ہی خیر ہے ذکر اللہ میں اللہ تعالیٰ فرمان تھی کرو ذکر اللہ تعالیٰ سن ذکر کرو سہ بھر بہت تہد میزان یہ کون سا ہلکا ذکر بالکل ٹوٹمی فرمان اکس حدیثس مز کہ کلمتان خفیفتان علی اللسان حبیبتان الی الرحمن و ثقیلتان علی المیزان ذکلم یم زن ہلک زبان رحمانس بڑ ٹھ میزانس پہ بڑ گب سبحان اللہ بدی حمدی سبحان اللہ العظیم یہ ایسو پران او کما قال علیہ الصلوۃ والسلام سبحان اللہ بدی حمدی سبحان اللہ العظیم ام سچ سون سود کی گسا کی مت ابدارس کرو خبر تو ایمس شکان پران کہ نا اللہ اللہ تعالی کر خیر یاد ما اچ میں کرو عرض کی تو تم بھی پران سسم اچھی طرح تے شیٹ جوائنٹ جوڑ ہر ایک جوڑ پہ اللہ کا اللہ کے لیے ایک اللہ بطور تشکر اللہ کے لیے صدقہ ایک کر رہا ہے ہم کسی مسلمان بھائی کو دیکھ کے مسکرانا یہ صدقہ ہے دون لڑوین مسلمان جڑا ہوں یہ صدقہ ہے وت وچن اگر نقصان دہ چیز ہٹا ہوں یہ صدقہ ہے پتہ اگر نس ہم ہر اکہ جوڑ بدل اک صدقہ دہس کر یعنی ترہ ہاتھ صدقہ تمس پہ تمس پہ صلات الدہ زراکت پہ صلات الدہ زن طلوع آفتاب پتہ زوال آفتابس زرا کچھ پڑھ خبر پران زرا کچھ بس یہ آپ کا صدقہ ہو جائے گا اتھے کن یم تھی ذکر اللہ کرو سبحان اللہ صدقہ ہو جائے گا الحمد للہ صدقہ ہو جائے گا سبحان اللہ و بحمدہ سبحان اللہ العظیم بڑا زبردست اللہ میں ابن قیم فرمان رحمہ اللہ یا تو یہ ختم گھس واپس کرو ان شاء اللہ کوئی کہ سب دوں زیادہ کہ علامہ ابن قیم فرمان رحمہ اللہ ذکر اللہ دروازہ ساروی کھت بوڑ دروازہ یہ زن اللہ تعالیٰ یل تمت پانس بندس درمیان جب بھی بندے کو یاد آئے اس دروازے کو کھٹکھٹائے اللہ کو یاد کرے اللہ تعالیٰ کھلائے اس دروازے مگر پتہ فرماؤں امام حسن بصری کوٹ کران اللہ حلاوت کرو حلاوت نفس حلاوت روح کرو حاصل ترین چیزن مز ذکر اللہ تلاوت قرآن تو نماز ذکر اللہ تلاوت قرآن تو نماز مز اگر تھی ان ترین چیزن مز روحانی تسکین حاصل تھی باسو مے ہاؤ سی ٹینشنس مے ہاؤ ٹینشن دلی اگر آپ کو انتی یعنی نماز یس بھائی قرآن پڑھو بھائی ذکر اللہ جنرل اگر ام سی دلی تسکین گئی تو ٹھیک اگر نا گئی بہت زنو سہ دروازہ چھو اللہ تعالیٰ بند کر یعنی آپ اتنے بدبخت ہے آپ اتنے ناکارہ ہے کہ اللہ نے وہ ذکر کا جو سب سے بڑا دروازہ کھلا رکھا تھا اپنے اور آپ کے درمیان چونکہ تو چھو یہ ناکار آپ اللہ کے پاس آئے نہیں اللہ نے وہ دروازہ بند کر دیا توے چھو تو نماز مز بازی تو چھو آسان نماز مز گزراوان دین حکم دین آر حکم ذکر چھو پران تو آئی آسان پائی بھی کیا پارا پرانی پاکستان آسان تو آسان نیندر کھاسا تو آئی درس کران کران آسان نیندر کھاسا پران پران جن کھاتا بہرحال ذکر اللہ شاید علماء فرماوان یہ نسا چھ ذکر کے سبحان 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 پڑھو نا بلکہ ذکر آپ کو پتہ ہونی چاہیے میں کیا پڑھ رہا ہوں اور اس کے امپلیکیشنز کیا ہے اس پر ایمان ہونا چاہیے یعنی تھی ذکر کران امیک عملی ثبوت تہ دین بھس عملان تہ بھس خالی سبحان اللہ تو الحمد للہ لا الہ الا اللہ دپانی یوت بلکہ میں واقعتا عملی طور اس کا ثبوت بھی دیتا لا الہ الا اللہ لا الہ الا اللہ مگر بھس عملی طور دن ہاوت تہ کہ بہ ناچس پز پہ اللہ تعالیٰ باس معبود برحق زانا سبحان اللہ ساری گند ساری مکر ساری لت پت
نقصوں سے گناہوں سے سوائے اللہ جل شانہ میں عملی طور اس کا ثبوت دیتا الحمدللہ بچس تھوڑی مٹھ دپان کہ عملی طور چھس بہ ثابت دیوان کر بچس عمل سے رب پاک سن شکر کران زان امام رازی فرمان حمدس مس ہسا چھ خالی قول تو تصدیق یت کہ بلکہ عمل تہ اب عملی طور بھی حمد کر سکتے بہرحال یہ ضروری یہ ذکر گس لازمن کر لازم اچھ فرمان امام رازی رحمہ اللہ فرمان یہ کر بہ یتہ بیان محفل مس ہکو کر موجودات چھ ترے قسم یہ اس پہ پلپٹ دار سس اک وجود چھ ترے قسم اک وجود گو یو زن اثر تراوان چھ اثر رٹان چھ نہ کی بیاکھ وجود گو یو زن اثر رٹانی یوت چھ تراوان چھ نہ کی ترےم وجود گو یو زن کُنہ وز اثر تراوان چھ کُنہ وز اثر رٹان چھ یس وجود صرف اثر تراوان چھ رٹان چھ نہ کی سُہ گو وجود بادی دار تمس پہ کیا کہنا متاثر گھس سوال اللہ تعالیٰ سارے پہ اثر انداز تمس پہ اثر انداز وجود صرف اثر رٹان تراوان سہ گو سون وجود کھاٹی حال میں مزید دسا بچہ ہوت مالک بچہ جاپ کا بوکا مے گھس پاور آسن پاور کا پاور ہنگری امیک بچہ مے گھس مال آسن مے گھس دولت آسن مے گھس آسن بنگلہ تس کا بوکا بس حال میں مزید یہ گو ترم زن کنہ وز اثر تراوان کن وز اثر رٹان سہ گو سون روحانی وجود روحانی وجود تاکہ چھنا سون روح رب سلے روح من امر ربی یل تم فرمان یل سون روح یت جسمس سی چپکت روزان جسد خاکیس سی چپکت روزان یہ کیا روز تم وقت یہ روز تم وقت اثر رٹن وول یہ کمس سی روز ہاں سو یاد کروا سو علامہ اقبال سن سو شعر ہوئی نہ زاگ میں پیدا بلند پروازی خراب کر گئی شاہی بچے کو سہ بچ زاگ یل شاہی بچہ امس کاوس ستان تمہیں گسان مشد اتھے کن یل سون روح یو زن کنیکٹ گھس رب پاک ست اگر سہ کنیکٹ رود کت سنس یت روح جسد خاکس مگر یہ کیا رسا یہ کیا یہ اثر رٹن وول روزان یہ اثر تراوان کی توے تھی وچان تمہیں مکر روح وہ کسی کو کھینچ نہیں سکتے صراط مستقیم پر پتھ گو اگر یہ روح یہ رود کنیکٹ رب پاکس ست یہ تم وقت اثر تراوان رٹان نا کی یہ پیوان کن ڈپریشنس مز یہ کنس اثرس مزان یہ دنیا کس چاہو دمکس مزان یہ چمک دمک شکار گسان یہ دھوکس مز پیوان دنیا شیطان سنس کیسان اللہ بذکر اللہ تطمئن القلوب بے شک اللہ تعالیٰ سن یاد مزے دل اطمینان لبان دل قلب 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 کیا زبان یہ اکسی ڈنج بہان کی خوش اتی غم اتی یہ اتی اتی زیادہ اتی کم اتی بون اتی مگر یہ ہمیشہ ٹھانڈان ہائر ڈگری ہائر ڈگری ہائر ڈگری ات خطر ساری کھت ہائر ڈگری اللہ تعالیٰ سرتباط اللہ تعالیٰ ست ربط یل ات اللہ تعالیٰ ست ربط رلان کنیکٹ روزان اللہ بذکر اللہ تطمئن القلوب تتہ ات اطمینان حاصل گسان دیٹ از دا ہائیسٹ لیول آف دا ہارٹ ٹو ریچ ہائیسٹ لیول فار اے ہارٹ ٹو ریچ دل ہیک نہ امی ہور کھسی کیا یلی سو اتت ووت اتت چھ روزا سو ات بنان مثلا بہرحال یہ چھ ذکر بڑا اہم یہ گژھ کرن وتھون بہن مگر یعنی کہ رٹا توتا بولی بول پتہ الفاظن پہ معنی پہ غور کرت یعنی تمن پہ ایمان تھو تو یہ نیت تھو کہ بہ عمل لگت تہد معنی بہ نہ چھس خالی دپان کہ میں ان پر عملی ایمان رکھتا ہوں شعوری ذکر شوانگن بیسٹ وطن بیست اللہ وحب. آپ صبح صبح جب اٹھیں گے الحمد للہ احیانی بعدما اماتنی و الیہ النشور یا رب تہ لگو شیطانس اک ضرب اتی اتی لگو ضرب وضو کرو یا رب نماز پرو اللہ سے تو شیطان کو ضرب ہی ضرب لگتے اللہ کے قریب ہی قریب ہوتے اللہ کے قریب ہو گئے تو آپ اثر ڈالنے والے ہوں گے اثر لینے والوں میں سے نہیں یا رب بہرحال پتہ فرمان اللہ تعالیٰ وصلاۃ نور ون چھ ترین لفظن پہ بیان کرو یار گھس ختم ترین منٹن مز تھی واپس بہ سپدو پانچ دہن منٹن مز ان شاء اللہ اللہ تعالیٰ سزنس
والصلاة نور والصدقة برهان والصبر ضياء. نماز شنور صدق شو برهان صبر شو ضياء. نقول تري لفظ تك نستمع اذا شو تقول تمس سنت ابي قلنا مارس يا لفظ پورے یہ میرا دل کہتا ہے جی یہ شو میں شو دل کا پر مطمئن پر بہرحال کوسس گوز ادنا سا کاجس مجری گنی یہ شو علماء نے اظہار یہ پر یا باسا ظاہر کہ یہ برابر میرے نبی کے الفاظ ہیں سرس یہ راوی کے اپنے الفاظ نہیں ہو سکتے کیسے کہتے ہیں نبی صلی اللہ علیہ وسلم کہہ رہے ہیں نماز خطر نور صدق خطر برہان صبر خطر دیا یہ صحابی کے نہیں ہو سکتے ہاں یہ وہی مبنی پر وہی ہی الفاظ ہو سکتے یہ شنو پنن الفاظ میں صحابی بیان کر رہے ہیں مفہوم بیان کر رہے ہیں یہ برابر تھے کس طریقے سے الفاظ صلی اللہ علیہ وسلم فرمایا میون تو نبی صلی اللہ علیہ وسلم نماز اچ نور صدق اچ برہان صبر چ ضیاء دیا نور برہان تو دیا بکر یمن ترین لفظن ہن تہ سمجھاؤ نور چھ دپان اکس تس روشنی یتھ مز گرمی آس نہ کینہہ نور چھ دپان اکس تس روشنی یتھ مز نہ گرمی آس کینہہ وہ گرم نہیں تتھ مز چھنہ ہیٹ کینہہ دیا چھ دپان تتھ چمکنہ وس چیزس تتھ چمکنہ وس چیزس تتھ چمکنہ مخلوقس یمچ روشنی بڑ گرم تہ تیز چھ آسان یمچ روشنی بڑ گرم تہ تیز چھ آسان تتھ چمکنہ چیزچ روشنی تہ بڑ تیز آسان چھ تتھ چھ دیا مثلاً آفتاب نور مثلاً زون زون چھ دِوان سُہ چھ کھنڈ لایٹ آسان تتھ گرمی آسان کینہہ آفتاب آفتابچ لایٹ چھنہ آسان آفتابس چھ پنن لایٹ چمک رہا ہے وہ اور اس کی چمک آپ کو گرمی دے رہی ہے بہت زیادہ یہ وہ دیا برہان برہان چھ دپان اچھا ون چھ اتہ دیا بچا دیا چھ دپان زٕژن یم زن کنہ یم پیٹھ آبجیکٹ پیٹھ کنہ مخلوق پیٹھ کنہ چیز پیٹھ یس زن آلے یس زن وسیلے روشنی آس یم زن تمہ پیٹھ زٕژ وتھان چھ تمن زٕژن چھ برہان دپان تس زٕژ چھ برہان کیاز دپان کیاز کہ سو چھ دلیل یتھ کتھ پیٹھ کہ سہ آیہ کن جائہ پیٹھ سو چھ تتھ امہ مقامچ دلیل یمہ مقام پیٹھ سو روشنی یوان چھ سو زٕژ چھ تمہ آبجیکٹچ تمہ چیزچ دلیل یمہ چیز پیٹھ یمہ آبجیکٹ پیٹھ یمہ مقام پیٹھ سو روشنی یوان چھ یم زٕژ یوان چھ آفتاب مز اتھ چھ برہان دپان کیاز یم زٕژ یم ریز چھ کمہ چیزچ دلیل کہ آفتاب ہا چھ یہ کس چیز کی دلیل ہے آفتاب کے ہونے کی آفتاب کے ہونے کی دلیل یہ ریز ریز آر دی پروف آف دی سن بینگ این آبجیکٹ یہ دلیل تمہ اتھے کن کیا ناؤ توے برہان یوان بمانے دلیل تہ بیان کرنے اچھا پوچھتا ون یتھ فرمو ٹیل تمہ صلی اللہ علیہ وسلم نماز نور یعنی یہ اخ تس روشنی یس زن ٹھنڈ ژے ہایی وتھ مگر ژے نہ دی نہٕ گرمی کینٛہہ صدقس پرووُکھ برہان یۄس زن علامت چھےٚ نِشٲنی چھےٚ کمِچ نِشٲنی چھےٚ ایمانٕچ نِشٲنی چھےٚ و صبر دیا صبر کرُن چھُ یہِ چھُ صبر آزما چیٖز آسان مُشکِل دیا اتھ منٛز چھِ بڑٕ گرمی آسان بڑٕ تژر آسان بڑٕ آسان نہ یہِ چھُ اِٹ نیٖڈٕس یہِ حظ کمِٹمینٹ اِٹ نیٖڈٕس پیشنس یہِ چھُ چیٖز قۄدرٔتی وٕچھتو ییٚتٮ۪تھ چھُ وٕچھو أسۍ ییٚتہِ چھُ امام راجب رحمۃ اللہ فرمان فرمان اوے ہسا اوس یِوان زیادٕ تر حضرت موسیٰ سیدنا موسیٰ علیہ السلام تِہنٛدِس شریعتس یِوان دپنہٕ دیا تٔتھِس نبی صلی اللہ علیہ وسلم شریعتس یِوان وننہٕ نور اللہ اکبر کٔرِو حظ اللہ تعالیٰ سُنٛد شُکُر عمر صلی اللہ علیہ وسلم رحمت اللہ علمی کیازِ کہِ یۄس شریعت موسوی ٲس اِٹ واز ویری ڈِفِکَلٹ بَڑٕ مُشکِل بَڑٕ صبر آسان اوس تَتھ منٛز اوس تَژر تَژر حرارت شمسی ٲس تَژر مگر شریعت محمدی صلی اللہ علیہ وسلم اَتھ منٛز چھِ زوٗنہِ ہِنٛز نرمی زوٗنہِ ہِنٛز ٹھنڈک عمر صلی اللہ علیہ وسلم
إلا رحمة للعالمين. إنما بوئست معلما وبوئست ميسرا باس آسيني بغد كارن سوز فالكما قال عليه الصلاة والسلام. برال نماز نور نماز شبه لائٹ نماز شتونی خطر لائٹ اکتیس لائٹ یا اتماس تواہی عذاب چکے اتماس تپی شنکے آرام سے پڑھ رہے تھنڈا کی شکل نماز تھنڈک اچھو کچھ وز اچھو دمان ترے قسمت نور آگ گو بطنی نور روحانی نور وہ تو ہے روحانی نور تو ہے آپ کے پاس نماز کے پڑھنے سے آپ کے پاس روحانی نور ہے چھنا انسان شروع سن ان الصلاة تنہا عن الفحشاء والمنکر اگر تو واقعی اتن اچھو علماء فرماوان نماز چھ پیس پٹ نماز پڑھن نماز میں تر چیز خشیت ذکر یعنی اخلاص ذکر اللہ خشیت اخلاص ذکر اللہ ذکر اللہ مسجد قرآن میں باقی ذکر یہ تین چیزیں جب ہو تو یہ آپ کے لیے نور بنتی ہے میں بولتا ہوں یہ تین چیزیں آپ کی نماز میں خشیت بھی اللہ کا خوف تو کیا چھوتام تو چھو کیا چھوتام اخلاص ہم نے خطر چھو تو چھو ذکر اللہ کران تو چھو اصل پہ قرآن پاک پران بے چھو بڑا اصل پہ تسبیحات پہ پران اگر یہ تینوں چیزیں ہوگی تو یہ آپ کے لیے نور بنے گی بات روحانی نور آپ کو گناہوں فحشات اور منکرات سے روکے گی ادروائز اللہ صلی اللہ تعالیٰ روایت مشاہد یہ مست نماز برائی اب تو یش کا نشو کی اللہ صلی اللہ تعالیٰ اس کی نماز ہی نماز نہیں ہو یا کوئی نماز سو گئی بل وہ تک اٹھک بیٹھ کر بہرحال الصلاۃ نور نماز سے نور اچھا یہ گو اک بہت بیا گو ظاہری نور تو یہ دنیا مز دپان یہ دنیا مز یہ نور گو یہ اس تہ پن مشاہد اس باقی اتن نماز گزار اس تم چھ آسان نور چاہ نور اچھا سپشت فرمون ترم نور گو یس زن سرات سراتس پہ کلس سراتس تران تران یلہ ہاں اللہ تعالیٰ فرماوان چھنا قرآن پاکس مز کہ مومنن ہند آس دچن تہ کھوون تہ نوری نور وہ کون سا نور ہے یہی نماز کا نور کیا فرمو میان نبی صلی اللہ علیہ وسلم ودت ان لو قد رائنا اخواننا بہش تمنا کران یتھا کیا حال کہ اس وجود پن بھائی صحاب فرمون اولسنا اخوانک یا رسول اللہ صلی اللہ علیہ وسلم اے تو نبی صلی اللہ علیہ وسلم کیا اشنا تو بھائی کے انتم اصحابی تو نہ چھو میان بھائی کے تو جو بایا خود تھج آپ اخوت سے بڑھ کر اصحاب ہو میرے درجہ اخوت سے بڑھ کر درجہ صحبت میں ہو یا چھو تھج بایا چھو جو بایا خود بڑھ درجہ اخوت خود تھج چھو درجہ صحبت سنگن بایا چھتیم لم یعتو بعد یہ من منک تاج آئی جس کو میں جن کو میں نے دیکھا نہیں تو ایک جس نبی اس پسان صحاب یا رسول صاحب تو کت کن پرزنو ایک تم پرنے امتی جن کو آپ نے دیکھا نہیں حضرت علیہ الصلوۃ والسلام فرمان بہ سا پرزنا بالکل تہ دیکھیں گرن محجلی تلا میں دیکھتا ہوں اکھ شخص اس کے تمش گور کرون تمش پڑھ تمن گرن سفید تم تھے تم گور خالص کرہنن گرن سوت کیا وہ اپنے گورو کو نہ پہچانے گا صحابہ فرمان اہن اس کیا زنی یار صلوۃ تم سے پڑھ کنے خورج تم گرن سفید سوئی پرزنا ہی سوت بِعَيْنِهِ پرزناوک بہ پنن تم امتی تم آن گرن محجلین تہند آزائے وضو آسان چمکان یار یعنی خوب وضو بناو آپ کے چہرے بھی چمکیں گے بازو بھی چمکیں گے پاؤں بھی چمکیں گے امی چمک کی وجہ سے یہ سہ نور اس لائٹ اس دی ٹارچ کر وی ول یوز اٹ ایز اے ٹارچ ٹو کراس دا برج سرات کراس کر کہیں لائٹ تک یہ نوری ایمان نوری نماز وصدقت برهان صدق چھ علامت برهان یعنی میں قرآن راز برهان کا چھ دپن تمن زسن یمزن علام نشان دہی چھ کران تات آبجیکٹس کن تات چیزس کن یم پٹ تم زس آی یعنی صدق چھ دلالت کران تونس ایماندار آسنس آپ کے منافق ہونے پر نہیں آپ مومن ہے اگر آپ صدقہ کر رہے ہیں خرچہ کر رہے ہیں کسی بھی صورت میں زبانی جسمانی مالی آپ صدقہ کر رہے ہیں یہ دلالت ہے اس بات کا
कि आप में ईमान है, अल्लाह हू अकबर खुशखबरी है, मेरा नबी सल्लल्लाहु अलैहि वसल्लम खुशखबरी दे रहा है। अगर तू स्वर्ग छू करा रबी वाक्सिन वाजमस आई मतलब तुहनी दिलस में छू ईमान कमी ज्यादा वट एवर इट छू सो एक नु तुलित के मगर ईमान तो है क्या इसकी स्वर्ग छू बुरहान दलील तुहनी ईमान छ व सब्र दिया सब्र करुन सब्र सब्र छू किस्म अनिल मासी अलतात इशन सहल का कंटिन्यू रोजुन अल्लाह ताला सज फरमा बर्दरी करा पन तुझ गरस मस अछ आसन गरस मस हंड रख मगर अ टाइम मिले खान दुख छ न वातान तम वक्त छ म जनान पर चलान के उस वक्त सब्र करना अच्छ लब अ सब्र दिया मे छु छुत वल्लाह बड बड जबरदस्त अल्लाह ताला के रहम पे मे छ सरी गोबर मोल कोरी मोल छ अछ सरी आसन बढ़ना पन शुरे नि तबियत करन हाय जबरदस्त छ मे छु छु वल्लाह बड़ जबरदस्त पान नमाज गुजार अलहमदुल्ला पान रोजदर आसान रोजान मान सी बहुत रोजान रोजदर रोजान बड़ जबरदस्त लुकन आसान बड़ मदद करान पान बड़ नेकी सदकान सदकात मगर ये पे वर् पे शुरे अत चल सब्र दिया व सब्र दिया सब्र सब्र क्या अतम तपिश खतरनाक आपको बहुत बर्दाश्त करना पड़ता तो तुम्हें फरमान सोल यह सैलेंडरस पर्मी शरीफ हाँ या ती अलन जमान साबिरफीम अलादीन कल काबिद लुकन पे वक्त तुत यु दीन पे साबिर आबिर सब्र अल अन डिट दीन पे सो तम सैसियत आज जान आम अत नार टंगुल रोट इट्स नाट इज दीन पे पक यह दिया हाँ सब्र अच्छा सब्र अनिल मासी सब्र अल तात यानी दिया कुरना दिया का दपान तुशो नूर आसा रिफ्लेक्टेड लाइट दिया ओरिजिनल दिया फरमो अल तन कत आफ्ताबस नूर फरमो जून जून रिफ्लेक्ट कर लाइट सो ठंडा तवे दिया ओरिजिनल सो गर्म ये फरमो टमस सलात नूर सो रिफ्लेक्टेड लाइट ठंड मगर ओरिजिनल सब्र ये सब्र ही है आपका असल दिया ही है आपका जो आपको कायम रख रहा है नमाज पर सब्र से ही क्या निकला सब्र से ही नमाज निकली यली तु साबिर रूद अलत नमाज यली आफ्ताब तेली तून यली आफ्ताब रोशनी तेली जून रोशनी इतन यली सब्र यली सब्र तेली नमाज इंशाल्लाह इस कथा में सब्र यानी अच्छा फरमान मेन चीज असल चीज सोर सब्र हर कुन चीज सब्र अनिल मासी सब्र अलतात सुश दिया तक मन तपिश तक मन सख्ती तक मन बड़ बर्दाश्त करुन और फिर उसी सब्र सब्र की सब्र का नतीजा निकलता है नमाज जो कि नूर है ठंडी ठंडी रोशनी सब्र तो रोशनी वो भी आपको रास्ता दिखाएगी नमाज भी आपको रास्ता दिखाएगी मगर सब्र मचो तपिश ठंड बहरहाल चीज पर्म अल्ला टोट तमी सोच वल कुरान हुज्जत अलैक कुरान याद थो नो थर्ड ऑप्शन ओनली टू उलमा फरमान ऑप्शन या तो बनव कुरान पाक तह मुतलिक हुज्जत या तह खिलाफ आप कुरान पे अमल करेंगे कुरान को थामेंगे जैसे थामना है जैसे उसके थामने का हक है कुरान इतने अहदीस मन बाकी कुरान यू तह मुतलिक गवाही दिन या अल्लाह तुम्हें हकस मज गवाही दिन पे अमल कर मे तिलावत कर दोस्त रात अगर नहीं इन यरफा बिहाज कुरान अकवाम वी आखरी अल्लाह तला ये कुरान पाक से कहन अकवाम थोत तुलान इज्जत बख्शान कहन दड़ित दिवान यदा बिह आखरी कुरान पाक तुहद खत हुजत या तह खिलाफ यस करो यानी कुरान पाक ये लाजम وقال الرسول يا قوم يا رب ان قوم اتخذوا هذا القران مهجورا ترى فرمان تو تمس بس كل الناس يقضوا لو كان مشو هر كان نيران صبح لو كان مشو هر كان نيران صبح هو سب ديوتي فبايع نفسه فمعتقها او موبقها بس شو شبان النفس بدل كي حيوان فمعتقها اما شو شبان النفس ازاد كران
ناری جہنم نش او مو بقها یا چتات مستراوان او کما قال علیہ الصلوۃ والسلام بائع بائع با الف یا عین بائع بائع چھ دپان کن چیز بدلہ ایکسچینج کرو ایکسچینج کرو بہ دمہ کینہہ چیز تو دیو مے کینہہ بہ چھس بایا آپ بھی بایا اس لیے عربک میں بایر اور سیلر کنن ولس تو ہین ولس دونونی بایا دپان کیاز کنن وول تو کینہہ دیوان تو تم بدلہ کینہہ ہیوان تو ہین وول تو کینہہ دیوان تم بدلہ کینہہ ہیوان کینہہ دت کینہہ ہیون امس دپان بایا تو تمہ فن ہر کانہہ شخص صبحس پیران سہ پن بایا بنان یعنی یہ تمس نش سہ کنان تو اور کینہہ ہیوان ان اللہ اشترى من المؤمنین انفسهم واموالهم بان لهم الجنہ انسان پن پان کن جنت کی عوض جہنم کی عوض ہم ایسے وہ فرمان صلی اللہ علیہ وسلم مقصد کہ سہ نیران سہ پن پان ات کن کنان پن پان کہ سہ تک پنس پانس جہنم نش بچاوان یا سہ ات کن کنان ات کن کنان کہ سہ پن پان وارد کران جہنم وہ نیکی کے کام کرتا ہے سہ صبرس پہ روزان قائم سہ قرآنس روزان تھپ کر سہ نماز کران استعمال سہ صدقات کران سہ اللہ تعالیٰ ست رلت ذکر اللہ کے ذریعے تم پتہ کیا تمی سہ تم سن معتق وہ اپنے آپ کو بچاتا نت کیا چھ موبق پنس پانس تراوان ناری جہنم اللہ تعالیٰ دینس توفیق کہ اسو نیران صبحس اسو پن خرید و فروخت کرو پنہ نفس اسو خیر کسی معاملس مز کر اسو معتق بنان نہ کہ موبق اللہ تعالیٰ یا اللہ اس بنو پن نفسن ہند معتق نہ کہ موبق اس بنو پن نفسن ہند آزاد کرن وول ناری جہنم نش نہ یہ کہ اس کیا کرون پن نفس وارد جہنم یا اللہ واخر دعوانا ان الحمد للہ رب العالمین وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين.